سب سے الگ، ہے سب سے جدا۔ سنو ایک نئی آواز، باتیں نئی ہیں، نیا انداز۔ سنو ایک نئی آواز، دل سے ہے آپ کے ساتھ، نیا ہے یہ پیش قدم۔ السلام علیکم۔ پیش قدم کے ایک اور شمارے میں آپ کا خیر مقدم ہے۔ میں ہوں آپ کا میزبان زبیر مشتاق۔ اور میں سجاد کوتھرو۔ آج کے شمارے میں جانیں گے انسان کے بنیادی حقوق کے بارے میں، ساتھ ہی بات ہوگی ڈرگ ایڈکشن کے متعلق ہمارے ہیلتھ سیگمنٹ میں۔ کیریئر کاؤنسلنگ کے سیگمنٹ میں جانیں گے کہ کیسے ہم مینجمنٹ کے امتحانوں میں کامیابی حاصل کر سکتے ہیں، اور بات ہوگی جی میٹ کے بارے میں۔ کھیل کے رنگ پیش قدم کے سیگمنٹ میں بات ہوگی ایک انوکھے کھیل کراٹے کے بارے میں، لیکن شروعات کرتے ہیں آج کی ہماری کور سٹوری سے۔ کشمیر میں اکثر لوگ سرکاری ملازمت کی خواہش رکھتے ہیں، لیکن سرکاری دفاتر ہر کسی شخص کے لیے نوکری فراہم کرے، یہ آج کے دور میں ناممکن سی بات ہے۔ ہماری وادی میں تو بے روزگار نوجوان لاکھوں کی تعداد میں ہیں، اور گورنمنٹ بھی اس بات کو تسلیم کرتی ہے کہ غیر سرکاری سطح پر روزگار پیدا کرنے کی اشد ضرورت ہے، جس سے کافی بے روزگار نوجوان اپنا روزگار کما سکتے ہیں۔ ایسی ہی اونتی پورہ میں ایک خاتون نے اپنے بلبوتے پہ ایک انٹرپرائز کھڑا کیا، جس سے وہ نہ صرف اپنے کنبے کی پرورش کرتی ہے، بلکہ دوسری خواتین کے لیے بھی روزگار کے مواقع فراہم کرتی ہے۔ انہی کے بارے میں جانیں گے آج ہمارے صحافی عمر بالا سے ہماری آج کی کور سٹوری میں۔ اس بات میں کوئی دو رائے نہیں کہ دنیا بھر میں عورتیں ہر میدان میں مردوں کے ساتھ شانہ بشانہ کام کر رہی ہے اور ہر شعبے، چاہے وہ ملازمت ہو یا پھر کاروبار میں، اپنا لوہا منوا چکی ہے۔ ہماری وادی میں بھی ملازمت کے علاوہ اب عورتیں بزنس اور کامرس میں اپنا نام روشن کر رہی ہے، جس کی ایک مثال ہے اونتی پورہ کی شمیمہ نذیر، جنہوں نے کئی مشکلات کے باوجود اپنے ساتھ ساتھ کئی عورتوں کے لیے روزگار کے مختلف مواقع پیدا کیے۔ بہٕ چھَس کران پشمیٖن بِزنِس۔ خانٛدار چھُ مےٚ اَن ایٚمپلاے، بیٚیہِ چھُ سُہ ہینٛڈِکیپڈ۔ تَمہِ موٗجوٗب گٔے مےٚ، ییٚلہِ مےٚ بَچہِ زٲے، توٚتَتھ تانٮ۪تھ ٲس مےٚ ٹھیٖک پٲٹھۍ گَرٕ پَکان۔ پَتہٕ ییٚلہِ تٔمِس پرٛابلِم گٔے، تہٕ مےٚ دوٚپ، نہ، کِہیٖنۍ چھُنہٕ مےٚ پَرواے، مےٚ چھِ اَصٕل پٲٹھۍ پونٛسہٕ ہن چھِم خانٛدار سٕنٛز۔ اَدٕ ہیوٚک نہٕ أمۍ کاربار کٔرِتھ، بہٕ ہٮ۪کہٕ کاربار کٔرِتھ۔ خانٛدارَن تہِ کوٚر مےٚ پوٗرٕ سپوٹ، پنٛنیو بَچو کوٚر مےٚ پوٗرٕ سپوٹ۔ یِتھَے پٲٹھۍ گٔے أسۍ اَکہِ دۄہ چَکرَس لداخ، تَتہِ وٕچھ مےٚ یہِ پشمیٖن، ییٚتہِ ٲس زَنان کَران واریاہ کٲم اَتھ سۭتۍ۔ مےٚ دوٚپ، اَدٕ أسۍ تہِ تُلو 5-10 کِلوٗ، وٕچھو کیٛاہ گژھِ۔ پَتہٕ ییٚلہِ مےٚ یہِ اوٚن تہٕ وارٕ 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 ساروی زَنانہٕ، مگر اگر 20 رۄپیہِ اوسُکھ پٮ۪وان، مےٚ نیوٗکھ 10 رۄپیہِ۔ گۄڈٕنٮ۪تھ گٔے مےٚ سٮ۪ٹھاہ پرٛابلِم، مگر مےٚ ہٲر نہٕ ہٮ۪مَتھ وٮ۪مَتھ کینٛہہ۔ آج شمیمہ اپنی زمینداری سے ایک کتائی سینٹر چلا رہی ہے اور اس کامیابی کے پیچھے وہ اپنی محنت، لگن اور اپنے گھر والوں کی حمایت مانتی ہے۔ ٲسٕس ایجوکیٹ ٲسٕس بہٕ، مےٚ ہیوٚک چلٲیِتھ بِزنِس، مےٚ ہیوٚک پونٛسہٕ ترٛٲیِتھ اَتھ منٛز، مطلب عقلہِ سۭتی ہیوٚک مےٚ یہِ بِزنِس کٔرِتھ۔ وۄنۍ گوٚو واریاہ چھُ پٮ۪وان کَرُن، سماجَس منٛز چھِنہٕ دِوان اَسہِ پوٗرٕ یہِ اتھارٹی کینٛہہ، اَکھ زَنان ہیٚکہِ بِزنِس چلٲیِتھ کینٛہہ، مطلب واریاہ سٹرگل چھِ پٮ۪وان کَرٕنۍ۔ پَہمَتھ مےٚ ہیوٚک نہٕ مطلب پنٛنِس مٲلِس اَتھٕ پھٲلٲیِتھ ہیٚکہِ نہٕ مےٚ تٔمِس نِش کینٛہہ۔ مگر مےٚ باسیو سُہ پنٛنِس غٲرتَس خلاف۔ مےٚ دوٚپ، بہٕ چھَس پٔرمٕژ لیٖچھمٕژ، ایجوکیشنہٕ دیُت مےٚ یوٗتاہ مدد، بہٕ ہٮ۪کہٕ کیٛاہ یہِ کاربار کٔرِتھ۔ شمیمہ نے نہ صرف تعلیم یافتہ عورتوں کے لیے روزگار فراہم کیے، بلکہ ناخواندہ اور کم تعلیم یافتہ عورتوں کے لیے بھی کمائی کے ذریعے پیدا کیے۔ مگر اکھ کوٗر، غریٖب کوٗر وَنہون، ییٚمِس نہ ایٚمپلاے ایجوکیشن چھِ، نہ چھُس کانٛہہ سہارٕ، سۄ، تٔمِس دِمہٕ بہٕ کٲم، سۄ نِیِن مےٚ نِش صُبحن 100 ڈُپٹہٕ، شام تام نِیِن سۄ ڈاے کٔرِتھ رۄپیَس 300، 400 ہیٚکہِ سۄ آرام سان۔ وٕنکیٚن چھِ مےٚ انڈر 200 کورِ اَصٕل پٲٹھۍ پَنُن گُزارٕ، مطلب اَصٕل پٲٹھۍ پَنٕنۍ پونٛسہٕ زینان۔ بہٕ تہِ چھَس اَصٕل پٲٹھۍ پَنٕنۍ پونٛسہٕ زینان، کٕہٕنۍ پرٛابلِم چھَنہٕ۔ شمیمہ کے مطابق بزنس کرنے کے لیے چاہت کے ساتھ سچائی اور ایمانداری کا ہونا لازمی ہے، تبھی ایک انسان کاروبار کی دنیا میں کامیاب ہو سکتا ہے۔ یہِ لۄکُٹ سے لۄکُٹ بِزنِس ہیٚکہِ اِنسان، اگر اِنسان معموٗلی پولٹری فارم چلایہِ، اَصٕل پٲٹھۍ ہیٚکہِ، صرف چھِ اَتھ مایِنٛڈٕچ ضروٗرت، بیٚیہِ پَزرٕچ، دیانتٕچ، بیٚیہِ گژھٮ۪س آسُن بِچارِ تھوڑا سپوٹ پنٛنٮ۪ن ہُنٛد، پنٛنہِ رِشتُک، پنٛنِس مٲلِس ماجہِ، پنٛنِس بیٚنہِ بٲے سُنٛد، پنٛنِس خانٛدار سُنٛد گۄڈٕنٮ۪تھ۔ شمیمہ کی اس محنت کی بدولت آج اونتی پورہ کی لڑکیاں اور عورتیں ان کے مشوروں سے فیضیاب ہوتی ہے اور اسی لگن کی وجہ سے انہوں نے سب عورتوں کے لیے ایک مثال قائم کی ہے۔ واریاہ کورِ یِم ییٚتٮ۪ن مےٚ مشورٕ چھِ ہٮ۪وان، دیٖدی، تۄہہِ کوٚروٕ یِتھ پٲٹھۍ، أسۍ چھِ واریاہ اِمپرٛٮ۪س گژھان تۄہہِ سۭتۍ، أسۍ چانہِ کھۄتہٕ پٔرمٕژ لیٖچھمٕژ چھِ أسۍ زیادٕ۔ أسۍ کیٛازِ چھِنہٕ ہٮ۪کان یہِ، مطلب، اَسہِ کیٛاہ ہٲبتھ یہِ، أسۍ کیٛازِ چھِنہٕ ہٮ۪کان پَنُن بِزنِس پانہٕ کٔرِتھ؟ واریاہ کورِ چھِ، مےٚ باسان، وۄنۍ چھُ ذہن گوٚمُت تھوڑا بیدار، وۄنۍ چھِ یَژھان پرٛٮ۪تھ کانٛہہ زَنان، پرٛٮ۪تھ کانٛہہ لٔڑکی اَصٕل پٲٹھۍ پَنُن کاربار کَرُن۔ وۄنۍ چھُ ہیوٚتمُت، مطلب، أکِس بیٚیِس مِثال دِتھ۔ پیش قدم کا سفر آگے بڑھاتے ہوئے چلیے بات کرتے ہیں ڈرگ ایڈکشن کے متعلق۔ اسی بارے میں آج ہمارے صحافی عادل وانی گفتگو کریں گے ڈاکٹر ماجد سے۔ السلام علیکم ڈاکٹر صٲب۔ ڈاکٹر صٲب، کٔمِس وَنو أسۍ یہِ چھُ منشیاتی ادویاتن ہُنٛد عٲدی بنیومُت؟ ڈرگ ایڈکشنٕچ ڈیفینیشن کیٛاہ چھےٚ؟ یُتھُے کانٛہہ اِنسان یہِ دوا چھُ استعمال کران، یُس زن یِتھ پٲٹھۍ نارملی استعمال گوٚژھ نہٕ اکھ نفر کرُن کِہیٖنۍ تہِ نہٕ، یُتھُے یہِ استعمال کران چھُ یہِ دوا، پتہٕ اگر وارٕ وارٕ اَمِچ کانٹِٹی أمِس over the period of time بڑِ، مثلاً یہِ اوس گۄڈٕنِکِس رٮ۪تس اوس یہِ اَکُے ٹیبلِٹ کھٮ۪وان، یہِ نِندرِ ہُنٛد دوا پھوٚل، پتہٕ یُتھُے دوٚیِم رٮ۪تھ گوٚو، ترٛیٚیِم رٮ۪تھ گوٚو، ژوٗرِم رٮ۪تھ گوٚو، یہِ دوا پھوٚل ووت اَکہِ پٮ۪ٹھ پانٛژن پھلٮ۪ن پٮ۪ٹھ یا پانٛژِ پٮ۪ٹھ 10 پھلٮ۪ن پٮ۪ٹھ۔ أڑۍ لٔڑکہٕ چھِ وَنان، اَسہِ حظ گٔے 6 رٮ۪تھ پتہٕ، 6 رٮ۪تۍ پتہٕ حظ پیٚیہِ اَسہِ 20 پھٔلۍ تہِ کھیٚنۍ۔ گوٚو، یُس یہِ سلسلہٕ روزان چھُ، وارٕ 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 چھُ اِنکرٛیٖز اَمیُک ڈوز گژھان، دۄہ کھۄتہٕ دۄہ چھُ أمِس کرُن، اَتھ چھِ أسۍ وَنان ٹالرَنس۔ ٹالرَنس معنی گوٚو دۄہ کھۄتہٕ دۄہ زیادٕ اضٲفی ڈوز استعمال کرُن۔ وۄنۍ اگر یہِ اَتھ کٹ ڈاوُن کرِ، مثلاً یہِ چھُ 10 پھٔلۍ کھٮ۪وان، یہِ کرِ ٲٹھے پھٔلۍ یا سَتے پھٔلۍ یا شیٚیہِ پھٔلۍ کھیٚیہِ، اَمہِ سۭتۍ کیٛاہ چھُ أمِس گژھان؟ أمِس چھِ تِم وِڈرال سِمپٹمز گژھان، یعنی کہِ أمِس چھِ تِتھۍ علامات گژھان، اگر یِم نِندرِ ہٕنٛز پِلہٕ اوس کھٮ۪وان، یہِ چھُ کم کران یِم نِندرِ پِلہٕ، أمِس چھِ گژھان بے چینی، بے قرٲری، أمِس چھَنہٕ نِندٕر یِوان کِہیٖنۍ، یہِ چھُ بالکل اِرِٹیبٕل گژھان، أمِس چھُنہٕ سُہ روٹیٖن یُس أمِس آسان، سُہ بالکل مستی چھِ آسان یِمو دوا پھلیو سۭتۍ آمٕژ، سُہ چھُ أمِس راوان، یہِ چھُ وۄنۍ اضطرٲبی منٛز یہِ اِنسان گژھان۔ گوٚو، اگر أکِس اِنسانَس یِم ٹالرَنس تہٕ وِڈراوَل سِمپٹمز گژھن کِرٛییٹ، یہِ دوا مطلب دۄہ کھۄتہٕ دۄہ کرِ اِنکرٛیٖز کانٹِٹی یا پتہٕ یُتھُے کم کرِ، پتہٕ گژھن یِم وِڈراوَل سِمپٹمز، تٔتھۍ چھِ أسۍ وَنان ڈرگ ایڈکشن۔ بیٚیہِ چھِ اَتھ سۭتۍ یہِ تہِ کہِ أمِس ڈرگ ایڈِکٹَس چھِ بالکل پانَس پَے تہِ آسان کہِ یُس ہسا بہٕ یہِ نشہٕ آور دوا استعمال چھُس کران، یہِ نہ سا چھُنہٕ میانہِ صحتہٕ خٲطرٕ نہ میانہِ ذہنہٕ خٲطرٕ ٹھیٖک، مگر توتہِ چھُ بِچور، یہِ چھُنہٕ ہٮ۪کان کنٹرول کٔرِتھ کِہیٖنۍ تہِ نہٕ اَتھ، یہِ چھُ کران تہٕ کران استعمال، کران تہٕ کران استعمال، کران تہٕ کران استعمال۔ کیٛازِ چھُ اکھ اِنسان، اکھ بچہٕ، اکھ لڑکہٕ ڈرگ ایڈکشنس کُن مٲیِل گژھان؟ اَمِکۍ وجوہات کیٛاہ چھِ؟ اَتھ منٛز چھُ اَسہِ وٕچھنہٕ آمُت کہِ یُس سا ساروی کھۄتہٕ بوٚڑ وجہ چھُ، کیٛازِ چھِ سٲنۍ لٔڑکہٕ اَتھ ڈرگ ایڈکشنَس منٛز مٲیِل، اَتھ کُن گژھان مٲیِل، سُہ چھُ یِہوٚے کہِ ایویلیبلٹی آف ڈرگس، یعنی کہِ یُس دٔستیٲبی یُس دواہَن ہٕنٛز چھِ، یِم تہِ منشیٲتی ادویات چھِ، یِم چھِ بالکل آسٲنی سان سانٮ۪ن یِمَن لٔڑکَن، سانٮ۪ن یِمَن نوجوانَن دٔستیاب۔ گوٚو، تِمَن چھُنہٕ تیوٗتاہ مُشکِلات گژھان کینٛہہ یِم دوا پروکیور کرنَس منٛز، یِم دوا ژھانٛڈنَس منٛز، پَتہٕ یِم استعمال کرنَس منٛز۔ اَکھ گوٚو یہِ۔ دوٚیِم چھِ اہم اَکھ فیکٹر یہِ کہِ پیئر گروپ پریشر۔ اگر کُنہِ سکوٗلَس منٛز، کُنہِ کلاسَس منٛز کانٛہہ لٔڑکہٕ اَتھ منٛز اِنوالو آسہِ، یِمَن چھِ آسان پانہٕ ؤنۍ سُہ ریزوننس ہِش یِمَن بَچَن پانہٕ ؤنۍ، یِم چھِ زیادٕ پَہَن بوزان پنٛنِس دوستہٕ سُنٛدُے، مٲلِس ماجہِ ہُنٛد چھُنہٕ تیوٗتاہ بوزان کِہیٖنۍ تہِ نہٕ۔ گوٚو، اگر کٲنٛسہِ بَچَس غلط ہیبِٹٕس آسَن، یِم غلط ہیبِٹٕس تَران بیٚیِس بَچَس منٛز، أتھۍ چھِ أسۍ وَنان پیئر گروپ پریشر حظ۔ تَمہِ علاوٕ گٔے کینٛہہ باقٕے وجوہات تہِ، یُس وَنان چھِ اَن ایمپلایمنٹ ہسا گٔے واریاہ حدس تام، گٔے بے روزگٲری تہِ، تہٕ لوٗکو ہسا ہیٚتۍ منشیٲتی ادویاتن ہُنٛد استعمال زیادٕ زیادٕ دۄہ کھۄتہٕ دۄہ کرُن۔ اگر أسۍ وٕچھو، وۄنۍ اِنسانَس چھُ کُنہِ ساتہٕ آسان موروثی طور تہِ پرٛڈِسپوزِشَن، یعنی کہِ اگر تٔمۍ سُنٛد مول یا موج یا بیٚیہِ کانٛہہ گَرَس منٛز فرد اوس دوا استعمال کران، یہِ چھُ موروثی طور بنان اَتھ ہاے رِسک نفر یہِ دوا استعمال کرنہٕ خٲطرٕ۔ گوٚو، اگر جینیٹِک فیکٹرز تہٕ اینویرنمنٹل فیکٹرز، یعنی کہِ موروثی فیکٹر تہِ چھِ اَتھ خٲطرٕ ذِمہٕ دار تہٕ ماحولیٲتی فیکٹر تہِ چھِ اَتھ خٲطرٕ واریاہ حدس تام ذِمہٕ وار۔ ڈاکٹر صٲب، تۄہہِ کٕم خاص گروپ چھِو باسان عٲدی سپدیمٕتۍ؟ کٕم نفر چھِ اتھ منٛز زیادٕ ملوث؟ یِم زن سٲنۍ کیمسٹ برادران چھِ، یِم زن دوا چھِ ڈسپینس کران، اَسہِ آو یِمن منٛز وٕچھنہٕ کہِ تِمن منٛز چھِ تِکیازِ ایزی ایویلیبلٹی آف ڈرگ، تِمن چھِ دٔستیٲبی آرام سان، تِم چھِ والان پننہِ ریک پٮ۪ٹھ، کران چھِ استعمال حظ۔ گوٚو، یِم کیمسٹ چھِ، تِمن منٛز چھِ زیادٕ پہن آمُت وٕچھنہٕ۔ ٹیوٗرزم انفیسٹڈ ایریاز یِم چھِ، یِمن منٛز ٹیوٗرزم زیادٕ چھُ، تِکیازِ ٹیوٗرزم سۭتۍ چھُ پونٛسہٕ تہِ یِوان، مگر کینٛہہ چیٖز چھِ تِم یِم زن سٲنۍ یتھ کٔشیٖرِ منٛز چھِنہٕ سوشلی تہٕ کلچرلی ایپروٗوڈ کِہیٖنۍ۔ مثلاً الکوحل چھُ، شراب چھُ، سُہ چھُنہٕ یِتھ پٲٹھۍ چٮ۪وان ییٚتہِ کٔشیٖرِ منٛز کِہیٖنۍ، یہِ چھُنہٕ کلچرلی ایپروٗوڈ کِہیٖنۍ۔ مگر اگر أسۍ کٔشیٖرِ نٮ۪بر وٕچھو، یہِ چھُ almost part and parcel of پرٛٮ۪تھ کانٛہہ پارٹی ٲسۍتن، کانٛہہ تہِ پارٹی ٲسۍتن، تَتھ منٛز آسہِ یہِ مشروٗب آسہِ دٔستیاب۔ مگر یَتھ سیٹ اَپَس منٛز چھُنہٕ اَسہِ کینٛہہ۔ یُتھُے وۄنۍ نیٚبرِم چھِ یِوان یور، چاہے ویسٹ کِنۍ یا ریسٹ آف اِنڈیا کِنۍ یور سانہِ کٔشیٖرِ منٛز ٹیوٗرِسٹ سپاٹَن پٮ۪ٹھ، تِمَن چھِ آسان نیچرلی اَمِچ ضروٗرت، تِکیٛازِ یہِ چھُ part and parcel of their life آسان۔ تِم چھِ کران یہِ منٛزٕ منٛزٕ استعمال۔ گوٚو، یُتھُے سون یوٗتھ تہِ چھُ وٕچھان، یِم ہسا چھِ استعمال کران، یِمَن کیٛاہ چھُ اَمہِ سۭتۍ گژھان، تِم تہِ چھِ مٲیِل گژھان اَتھ کُن۔ گوٚو، تَوَے چھُ شاید ٹیوٗرِزمَس منٛز یِم ٹیوٗرِزم رِلیٹِڈ لوٗکھ چھِ، تِمَن منٛز تہِ چھُ واریاہ حدس تام ڈرگ ایڈِکشن آمُت وٕچھنہٕ۔ تَمہِ پَتہٕ چھِ سٹوٗڈنٹ کمیونٹی۔ انفارچُنیٹلی، بدقسمتی سان وٕچھ اَسہِ پٔتمٮ۪ن یِمَن 5-6 ؤرِین منٛز تحقیٖقَس منٛز کہِ یُس زَن سٲنۍ سٹوٗڈنٹ کمیونٹی چھِ، کیٛازِ یہِ چھُ سافٹ ٹارگیٹ، یہِ چھُ اَتھ ایج گرُپا اَکھ تِتھ آسان، ییٚمہِ ساتہٕ اِنسانَس أنٛدرۍ کِنۍ جوش چھُ آسان واریاہ کینٛہہ کَرنُک، مگر واریاہ کینٛہہ کَرنَس سۭتۍ سۭتۍ چھِ یِم کُنہِ ساتہٕ خۄدا نخواستہٕ تِژھ غلط وَتھ رَٹان، یِمَن چھُ باسان یِہوٚے چھِ اَسہِ وَتھ، أسۍ کَرو ایچیٖو ہُہ تہِ یہِ تہِ، مگر تِژھ وَتھ چھِ یِم رَٹان یُس یِمَن ٹوٹلی کِرٛپٕل چھِ تھاوان کٔرِتھ باقی زِندگی خٲطرٕ۔ یُس یہِ سٹوٗڈنٹ کمیونٹی چھِ، یہِ تہِ وٕچھ اَسہِ واریاہ حدس تام مُلوث اَتھ منشیٲتی، یِمَن دَواہَن ہٕنٛدِس اِستعمالَس منٛز۔ تَمہِ پَتہٕ یِم سٲنۍ کمیونٹی، یِم زَن ٹرانسپورٹ رِلیٹِڈ چھِ، ٹرانسپورٹر چھِ، مطلب، تَتھ سۭتۍ چھِ، یہِ ہسا یہِ کٲم کران حظ، تِمَن منٛز تہِ وٕچھ اَسہِ واریاہ حدس تام یِم منشیٲتی دَوا چھِ تِم اِستعمال کران۔ ڈرگ ایڈِکشنٕچ کیٛاہ علامات چھِ کہِ ییٚمہِ سۭتۍ اَتہِ باسہِ کہِ فلٲنۍ ہسا چھُ منشیاتی ادویاتن ہُنٛد عٲدی گوٚمُت؟ الکوحل چھُ الگ، کینابِس چھُ، تَتھ چھُ الگ، اوپایڈس چھُ، تِمن چھِ الگ پریزنٹیشن پننہِ۔ مگر اوور آل سانٮ۪ن لوٗکن خٲطرٕ، سانہِ کمیونٹی خٲطرٕ، سانٮ۪ن یِم کیئر گِوٲرٕس، چاہے سکوٗلس منٛز ٹیٖچرس چھا یا گرس منٛز پیرنٹس چھا، والدین چھا، تِمن خٲطرٕ چھُ بالکل اکھ سمپل نُسخہٕ۔ اگر ہسا تۄہہِ باسان چھُ پننِس بچس منٛز رویس منٛز چینج، یہِ اوس بالکل برونٛہہ وارٕ کارٕ اصل پٲٹھۍ کتھ کران، زِٹھٮ۪ن ہُنٛد احترام اوسُس، پننہِ بیٚنہِ بٲیِس سۭتۍ اوس بہتریٖن پٲٹھۍ کتھ کران، اگر اتھ رویس منٛز واریاہ چینج آیہِ برٛونٛہمہِ نِش، تُہۍ چھِو وٕچھان یہِ اوس بالکل ٹھیٖک ٹھاک برونٛہہ، أمِس آیہِ رویس منٛز اچانک چینج۔ گوٚو اکھ پوینٹ۔ دوٚیِم گوٚو یہِ کہِ یہِ اوس برونٛہہ یِوان برابر ٹایمس پٮ۪ٹھ، 4-5 بجے مۄکلیو سکوٗل، یہِ اوس 5:30، 6 بجے تام واتان سکوٗل پٮ۪ٹھ واپس۔ مگر اچانک چھُ یہِ گژھان کہِ یہِ چھُ رٲژ سٕنٛزِ 9 بجہِ یِوان وۄنۍ، 10 بجہِ چھُ یِوان، اورٕ چھُ یِوان تہٕ سیوٚدُے چھُ کھسان کمرس منٛز ہیوٚر، یہِ چھُنہٕ بُتھ دِوان مٲلِس ماجہِ کِہیٖنۍ۔ تَتھ چھُ یِہوٚے وجہ آسان، أمِس چھِ پَے اگر ہسا مےٚ بُتھ دیُت، خبر مےٚ ما آسہِ أچھن وۄزجار، مےٚ ما آسہِ وُٹھن پٮ۪ٹھ تِژھ کینٛہہ سٹینز یُس زن مٲلِس ماجہِ مےٚ پَے لگہِ، یا مےٚ ما آسہِ خۄدا نخواستہٕ تھر تھر، یُس یِمن گژھان چھُ عام طور تھر تھر وُٹھن یا اتھن وتھن چھِ تھر تھر گژھان۔ گوٚو لیٹ اَوٲرسن منٛز سکوٗل یُن، یا مٔنٛزۍ چھِ یہِ تہِ آسان کہِ یہِ چھُ وٕچھان مول موج، یہِ اوس برونٛہہ اصٕل کمپنی منٛز روزان یہِ لڑکہٕ، أمِس ٲسۍ دوست واریاہ اصٕل، مگر سڈنلی ہسا گٔے اچانک گٔے أمِس چینج، یُس أمۍ سُنٛد سُہ دوستی ہُنٛد سرکل چھُ، یہِ گوٚو چینج۔ اَتہِ چھِ نٔے نٔے لڑکہٕ وٕچھان أسۍ، یِمن نہٕ ریپوٹیشن یا تہِ محلس منٛز ٹھیٖک چھِ کِہیٖنۍ، یا باقین ایریاہن منٛز ٹھیٖک چھِ یِمن ریپوٹیشن کِہیٖنۍ۔ گوٚو أمۍ سٕنٛز ایسوسیشن، أمۍ سُنٛد یُس یہِ فرینڈ سرکل چھُ، سُہ چھُ بالکل بدلان، اَکہِ پٮ۪ٹھ چھِ أمِس بیٚیِس منٛز شفٹ گژھان۔ بیٛاکھ اکھ اہم چیٖز چھُ گرِکٮ۪ن بٲژن تہِ وٕچھُن یہِ کہِ یُتھُے ہسا یہِ نفر گرٕ آو، أمِس ما گٔے کھٮ۪نہٕ کِس حسابس منٛز چینج، یہِ ما چھُ واریاہ زیادٕ کھٮ۪وان یا بالکل ترٛووُن کھیوٚنُے۔ أمِس ما گٔے نِندرِ ہٕنٛدِس حسابس منٛز چینج، یہِ ما چھُ واریاہ زیادٕ شۄنٛگان، کالہٕ شۄنٛگان تقریباً 12-1 بجے رٲژ، صُبحٲے چھُ وۄتھان 10-11 بجے نِندرِ، یہِ چھُنہٕ سکوٗل تہِ ہٮ۪کان وۄنۍ ٹھیٖک پٲٹھۍ گٔژھِتھ کِہیٖنۍ تہِ نہٕ۔ أمِس ما گٔے باقی طریٖقو چینج، یِتھ پٲٹھۍ یہِ برونٛہہ اکیڈمک حسابس منٛز اصل اوس، یہِ اوس سکوٗل گژھان، تتہِ اوس أمِس فرسٹ گریڈ آسان، ڈسٹنکشن آسان، مگر لواحقیٖن چھُ یہِ فرض بنان، اگر یِتھۍ کینٛہہ علامات آسن یِم مےٚ ؤنۍ تُہنٛدِس بچس منٛز، مہربٲنی کٔرِتھ گۄڈٕنیتھٕے سایکیٹرسٹس نِش اَنُن، گۄڈٕنیتھٕے ڈاکٹر صٲبس نِش اَنُن یُس اتھ علاج چھُ کران، تاکہِ اگر أسۍ گۄڈٕنیتھٕے وٕچھو، اگر وٕنکیٚنس لۄکچہِ لیولہِ پٮ۪ٹھ ایڈکشن آسہِ یا کِہیٖنۍ ایڈکشن آسہِ نہٕ، تُہی روٗزِو تَمہِ سۭتۍ مطمئن، أسۍ تہِ روزو مطمئن کہِ یہِ بچہ سُہ چھُ بالکل سیف اینڈ ساؤنڈ۔ مگر عام طور پر چھُ وٕچھنہٕ یِوان کہِ اگر کٲنٛسہِ ڈرگ ایڈکٹس پرٛژھ گٲر کرو، سُہ چھُنہٕ مٹہِ ہٮ۪وان کینٛہہ۔ یِمن بچن ہٕنٛز شخصیت، یِم ڈرگ ایڈکشن چھِ کران، یِمن چھِ ونان پیتھالجیکل لایٲرس أسۍ۔ پرسنالٹی یِہٕنٛز چھِ آسان، تتھ منٛز چھِ اکھ اہم خصوٗصیت یِمن پیتھالجیکل لایٲرس۔ تمیُک مطلب گوٚو، یِم چھِ اپزیٲرۍ آسان بذات خود۔ یہِ چھُ یِمن یہِ دود بناوان۔ یِم چھِنہٕ زٕہٕنۍ صداقت ونان کینٛہہ۔ یِم اگر ونن تہِ، مےٚ حظ اوسُس دوا استعمال کران، بہٕ اوسُس ؤری برونٛہہ کران استعمال، آز چھُس نہٕ بہٕ استعمال کران کِہیٖنۍ تہِ نہٕ۔ گوٚو، یِہنٛدِس ؤربل ؤرشنس کُن چھُنہٕ گژھُن کِہیٖنۍ تہِ نہٕ۔ اگر تۄہہِ کُنہِ ساتہٕ تہِ خدشہٕ باسہِ، تۄہہِ باسہِ یِم علامت ہسا چھِ أمِس بچس منٛز، بہتر گوٚو یہِ سکریٖن کرناوُن، تِکیازِ اتھ چھِ ڈایگناسٹک ایویلویشن گژھان۔ یوٗریٖنس چھِ أسۍ پننہِ حسابہٕ کینٛہہ ایگزامنیشن تِتھۍ کران، ییٚمہِ طریٖقہٕ اَسہِ لگان کہِ پٔتمِس رٮ۪تس منٛز، اِوٕن راتُک نہٕ کینٛہہ، بلکہِ پٔتمہِ رٮ۪تس منٛز اگر أمۍ لڑکن استعمال آسہِ کوٚرمُت کانٛہہ تہِ منشیٲتی دوا، اَسہِ لگہِ پاے کہِ أمۍ ہسا چھُ پٔزۍ پٲٹھۍ کوٚرمُت۔ سُہ چھَنہٕ دِقت کِہیٖنۍ۔ ییٚلہِ وۄنۍ باسہِ کہِ یہِ نفر ہسا گوٚو اتھ منٛز مُلوث، تتھ تہِ چھُ اَسہِ نِش علاج، تِکیازِ 95% آف ٹایمٕز یِم پیشنٹ یِم منشیٲتی ادویاتن منٛز مُلوث چھِ آسان، تِہُنٛد علاج چھُ بالکل OPD بیسَن پٮ۪ٹھ، تہٕ واریاہ کم چھِ تِم آسان یِمن اَسہِ ایڈمِشنٕچ ضوٚرتھ چھِ پٮ۪وان۔ سامعیٖن، آز کٔر اَسہِ ڈرگ ایڈکشنس متعلق کتھ۔ انشاءاللہ نٔیِس شُمارس منٛز کرو امہِ کِس علاجس متعلق کتھ باتھ۔ ڈاکٹر صٲب، تُہُنٛد سٮ۪ٹھاہ شُکریہ، تۄہہِ دیُتوٕ پنُن قۭمتی وقت سانٮ۪ن سامعیٖنن۔ آج کل کے دور میں پوری دنیا میں انسانی حقوق کی پامالیوں کی خلاف ورزی ہو رہی ہے، پھر چاہے وہ افغانستان، عراق، تبت، فلسطین، بوسنیا ہو یا پھر کشمیر۔ آج کے سیگمنٹ تاریخ کے سنگ میل میں انیس زرگر ہمیں بنیادی انسانی حقوق کے بارے میں آگاہ کریں گے، جس کی وضاحت 1948 میں اقوام متحدہ نے کی تھی۔ پیدائشی وقار اور یکساں حقوق ہر انسانی قوم کے لیے آزادی، انصاف اور امن کی بنیاد ہے۔ اس لیے آج ہم بات کریں گے انسانی حقوق کی، جو ہر ایک انسان کے لیے پیدائشی طور پہ اس دنیا میں امن اور عزت سے رہنے کے لیے ضروری ہے۔ انسانی حقوق میں قومیت، مذہب، نسل، تذکر و ثانیات، رنگ، زبان یا کسی بھی درجے یا رتبے کا دخل نہیں ہوتا ہے۔ انسانی حقوق بین الاقوامی قانون کے تحت لاگو ہوتے ہیں۔ جدید دور میں انسانی حقوق اقوام متحدہ نے عالمی ڈکلیریشن آف ہیومن رائٹس 1948 میں دوسرے عالمی جنگ اور ہولوکاسٹ کی وجہ سے سامنے لائے۔ اقوام متحدہ کے اس ڈکلیریشن میں پہلے آرٹیکل کے حساب سے تمام انسان پیدائشی آزاد اور حق و وقار میں یکساں ہوتے ہیں۔ ہر انسان کے پاس ضمیر ہوتا ہے، جس کی وجہ سے انہیں ہر دوسرے انسان کے ساتھ بھائی چارے کے ساتھ رہنا چاہیے۔ اور آگے اس ڈکلیریشن میں کئی آرٹیکل کے حساب سے کسی بھی انسان کو غلام نہیں بنایا جا سکتا اور غلامی کے کاروبار کو بھی منع کیا ہے۔ کسی بھی انسان کو ظلم، جبر، غیر انسانی سلوک اور سزا نہیں دی جا سکتی۔ ہر ایک انسان قانون کے سامنے یکساں ہے۔ ہر انسان کو اپنی قومیت رکھنے یا بدلنے کا حق بنتا ہے۔ سبھی کو پرامن جماعت یا کسی بھی انجمن کا حصہ بننے میں کوئی روک نہیں سکتا ہے۔ دنیا میں امن اور یکسانیت کو برقرار رکھنے کے لیے اور جنگ کو نکارنے کے لیے انسانی حقوق کو توجہ میں لانا بے حد ضروری ہے۔ ان انسانی حقوق کی پامالیوں پہ نظر رکھنے کے لیے human rights watch, Amnesty international جیسی تنظیمیں پورے عالم میں کام کر رہی ہے، اور اگر کسی انسان کو ان پامالیوں میں مجرم قرار پاتے ہیں تو اس شخص کو بین الاقوامی قانون کے تحت کڑی سے کڑی سزا دی جاتی ہے۔ کیریئر کاؤنسلنگ کے سیگمنٹ میں آج جانیں گے جی میٹ کے امتحان کے بارے میں، جس سے ہم دنیا کے مختلف انسٹیٹیوشنز کے مینجمنٹ کورسز میں داخلہ لے سکتے ہیں۔ چلیے جانتے ہیں کہ یاسر ملا اس بارے میں کیا جانکاری لائے ہیں۔ گریجویٹ مینجمنٹ ایڈمیشن ٹیسٹ، جو کہ جی میٹ کہلاتا ہے، یہ کمپیوٹر بیسڈ امتحان ہے، جس میں طالب علم کی دماغی ذہانیت، انگریزی، حسابی علم کا امتحان لیا جاتا ہے۔ جی میٹ کے ذریعے ایک طالب علم دنیا کے کسی بھی نامور بزنس ادارے میں داخلہ لے سکتا ہے، پھر چاہے وہ کسی بھی رنگ، نسل یا قوم کا ہو۔ گریجویٹ مینجمنٹ ایڈمیشن کونسل 1953 میں وجود میں آیا اور اس کا اہم مقصد تھا کہ ایک ایسا امتحان ہو جو کہ بزنس اداروں میں داخلہ لینے کا ذریعہ بنے، اور تبھی سے جی میٹ کا امتحان وجود میں آیا اور ہر سال لاکھوں کی تعداد میں طالب علم یہ امتحان دیتے ہیں۔ جی میٹ کا امتحان سال میں دو بار لیا جاتا ہے اور ہر ملک میں اس کے سینٹرز قائم مقام ہیں۔ جی میٹ کا ایگزام تین حصوں میں ہوتا ہے، جس میں analytical writing assessment, mathematical, verbal ہوتے ہیں۔ پہلا حصہ، جو کہ انالیٹیکل رائٹنگ اسسمنٹ ہے، اس میں آپ کو دو مضمون لکھنے ہوتے ہیں، جو کہ کسی ایشو یا دلیل پہ مبنی ہوتے ہیں، اور ہر ایک مضمون کے لیے آپ کو 30 منٹ کا وقت دیا جاتا ہے۔ دوسرا حصہ آپ کے حسابی علم کے متعلق ہوتا ہے، اس میں آپ کو 37 ملٹیپل چوائس کوسچنز دیے جاتے ہیں، جو آپ کو 75 منٹ میں پورے کرنے ہوتے ہیں۔ اس میں آپ سے پرابلم سالونگ اور ڈیٹا سفیشنسی کے متعلق سوال پوچھے جاتے ہیں۔ تیسرا اور آخری حصہ وربل سیکشن ہے، جس میں آپ کو 41 ملٹیپل چوائس کوسچنز کا جواب دینا ہوتا ہے اور آپ کے پاس صرف 75 منٹ کا وقت ہوتا ہے۔ یہ section sentence correction, critical reasoning اور ریڈنگ کمپریہنشن پر مبنی ہوتا ہے۔ سامعین، جی میٹ کے امتحان کے لیے آپ کو 4 گھنٹے کا وقت فراہم کیا جاتا ہے۔ اس امتحان میں جو سکور حاصل ہوتا ہے، وہ 5 سال تک معقول ہوتا ہے۔ زیادہ سے زیادہ اس امتحان میں آپ 800 سکور حاصل کر سکتے ہیں۔ پچھلے 3 سالوں میں 538.5 درمیانی سکور رہا اور بیشتر بزنس ادارے ایوریج سکور پر طالب علموں کا داخلہ دیتے ہیں اور نامور ادارے 650 سے لے کر 750 تک کے لانے والے طالب علموں کو داخلہ دیتے ہیں۔ آئیے اب رخ کرتے ہیں نیہا کی اور اور جانتے ہیں کہ آج وہ ہمارے لیے کیا نسخے لے کر آئے ہیں۔ السلام علیکم سامعین، میں ہوں آپ کی میزبان نیہا جین اور آج پھر سے حاضر ہوں کچھ نئے نسخوں کے ساتھ۔ آج میں آپ کو بتاؤں گی کہ کیسے آپ آنکھوں کے سوکھے پن سے نجات پا سکتے ہیں۔ سامعین، آنکھوں کے سوکھے پن کی وجہ سے نہ ہی صرف رونے میں تکلیف ہوتی ہے، ساتھ ہی ساتھ آنکھوں کو بھی چوٹ لگتی ہے۔ آنکھوں کے سوکھنے کی ایک وجہ ہے اشکوں کا ضروری تعداد میں نہ بن پانا، جس سے ہماری آنکھوں میں جلن یا چبھن محسوس ہوتی ہے۔ کبھی کبھی تو ایسا لگتا ہے جیسے آنکھوں میں ریت کا ذرہ چلا گیا ہو، اور اس سے چبھن کا بھی احساس ہوتا ہے۔ اس سے ہماری نظر بھی دھندلی ہو سکتی ہے۔ سردی، بخار اور ہائی بلڈ پریشر کی دوائیوں سے آنکھیں سوکھ سکتی ہیں، یا پھر سرد ہوا، ایئر کنڈیشننگ وغیرہ سے بھی یہ ہو سکتا ہے، پر آپ اس سے نجات پا سکتے ہیں۔ آپ کو ایک چھوٹا ٹاول لے کر اسے گرم پانی میں ڈالنا ہے اور اسے نچوڑ کر اپنی آنکھوں کو بند کر کے کچھ دیر تک اپنی آنکھوں پر رہنے دینا ہے۔ ایسا آپ دن میں کئی دفعہ بھی کر سکتے ہیں۔ اس سے آپ کے آئل گلینڈز پھر سے ٹھیک کام کرنا شروع کر دیں گے۔ گرمی یا سردی لگنے پر آپ جب بھی فین یا ہیٹر کا استعمال کریں تو یاد رکھیے کہ اس کی ہوا سیدھے آپ کے چہرے پر نہ جائے۔ اگر آپ تیز دھوپ میں باہر جا رہے ہوں یا پھر ہوا تیز ہو یا خشک ہو تو آپ سن گلاسز یا گاگلز پہن کر ہی باہر نکلیں۔ یہ بھی آنکھوں کو سوکھنے سے بچانے کا ایک طریقہ ہے۔ زیادہ دیر تک کمپیوٹر پہ کام کرنے سے، ڈرائیونگ کرنے سے اور زیادہ ٹی وی دیکھنے سے بھی آپ کی آنکھوں میں نمی ہو سکتی ہے، اس لیے تھوڑی دیر کے بعد ہمیشہ پلکیں جھپکانا نہ بھولیے۔ تو سامعین، یہ تو تھے آج کے نسخے۔ ملتے ہیں اگلے ہفتے کچھ نئے نسخوں کے ساتھ۔ تب تک دیجیے اجازت، خدا حافظ۔ چینی تہذیب و تمدن کئی ہزار سال پرانی ہوتے ہوئے بھی آج بھی کافی مقبول ہے۔ آج یاسب ملا کھیل کے رنگ پیش قدم کے سنگ سیگمنٹ میں اسی تہذیب سے ابھرے ہوئے ایک کھیل کے بارے میں ہمیں بتائیں گے۔ کراٹے ایک مشرقی جنگی ہنر ہے جو کہ پرانے زمانے میں اوکیناوا، چائنا میں وجود میں آئے۔ لفظ کراٹے جاپانی زبان کے دو حروف کرا اور ٹے سے منسلک ہے، جن کے معنی ہیں خالی ہاتھ۔ اس سے یہ پتہ چلتا ہے کہ اوکیناوا کے لوگوں نے کراٹے کو اپنے آپ کو دشمنوں سے بچانے کے لیے وجود میں لایا۔ حالانکہ کراٹے ایک جنگی ہنر ہے، لیکن اس کے ساتھ ساتھ یہ ایک دفاعی ہنر بھی ہے۔ کراٹے کو کوئی بھی عمل میں لا سکتا ہے، چاہے وہ بڑا ہو یا چھوٹا، مرد ہو یا عورت، لیکن اس کے لیے آپ کو کچھ ایکسرسائزز کرنی ہوتی ہے، جس سے آپ کا جسم صحتیاب اور آپ کی قوت حیات میں اضافہ ہوتا ہے۔ کراٹے کوئی آسان کام نہیں ہے۔ موومنٹس جو اس میں کرنی پڑتی ہے، کافی للکارنے والی ہوتی ہے، اور خاص کر تب جب آپ کو یہ نقل مکانی تیزی سے کرنی ہوتی ہے۔ اس لیے کراٹے سیکھنے والے جسمانی لحاظ کے ساتھ ساتھ دماغی لحاظ سے بھی تندرست ہونے چاہیے۔ کراٹے سیکھنے کی تربیت تین حصوں میں تقسیم کی جاتی ہے، جس میں بیسکس، فارمز اور اسپیرنگ آتی ہے۔ بیسکس یا کیہان وہ حصہ ہے جس میں ہم کراٹے کی بنیادی اصول سیکھتے ہیں۔ فارمز یا کٹا وہ حصہ ہے جس میں بنیادی نقل مکانی کے ٹیکنیکس سکھائی جاتی ہے، اور اسپیرنگ وہ حصہ ہے جس میں ہمیں کراٹے کے وہ اصول سکھائے جاتے ہیں جو ہمیں اپنے آپ کو دشمنوں کے خلاف خود کو بچانے میں کام آتے ہیں۔ کراٹے کے متعدد طریقے ہیں، جن میں کچھ ماہرانہ ساز و سامان کے ساتھ کھیلا جاتا ہے اور کچھ اوکیوان کے روایتی ساز و سامان سے۔ کراٹے کا جو طریقہ اوکیوان کے لوگوں نے عمل میں لایا تھا، اس کو گوجوریو کہتے ہیں۔ گوجوریو اوکیناوا کے سب سے چار استعمال ہونے والے کراٹے کے طریقوں میں سے ایک ہے۔ سامعین، اوکیناوا کراٹے کیوکائی ایک ایسا مرکز ہے جو کراٹے کی پریزرویشن اور اس کی پریکٹس میں کافی مدد کرتا ہے۔ یہ مرکز 1991 میں امریکہ میں وجود میں آیا۔ اس کا ایک اہم مدعا اور مقصد یہ ہے کہ کراٹے سیکھنے والوں کے لیے ایک ایسا ماحول بنایا جائے جس میں بنا کسی دشواری کے کراٹے سیکھنے والے یہ ہنر سیکھیں۔ تو اسی کے ساتھ آج کا اسپورٹس سیگمنٹ اختتام پذیر ہوتا ہے۔ آپ سنتے رہیے پیش قدم۔ اب وقت آ پہنچا ہے ہمارے اگلے سیگمنٹ کتھ پنڈ کا، جس میں ہم نے آپ سے پوچھا ہے کہ بچوں کا موبائل فون کا استعمال کرنا کس حد تک صحیح ہے؟ 16 سال کے بچوں تک کو موبائل کی کوئی ضرورت نہیں ہے، کیونکہ ان کا دماغ نہیں فرق کر سکتا ہے صحیح اور غلط میں، اور موبائل کے ہونے سے صحیح چیزیں بھی ہوتی ہیں لیکن کافی سارا غلط چیزیں بھی ہوتی ہیں۔ موبائل ان لوگوں کے پاس ہونا چاہیے جن کو صحیح اور غلط فیصلہ کرنے میں پہچان ہو۔ مجھے نہیں لگتا کہ 10ویں سال کے بچے کے پاس موبائل ہونا چاہیے۔ میری رائے یہ ہے کہ سب سے پہلے میں یہ کہنا چاہتا ہوں کہ ان کے پیرنٹس کو یہ سوچنا چاہیے کہ بچوں کو اپ ٹو ایج آف 16 پہلے موبائل دینا، یہ تو ویسٹیج آف منی ہے اور دوسرا بچے کو خراب کرنے کا اچھا طریقہ ہے۔ نہ حض جناب، یُس زن یہِ موبایل سسٹم ینہٕ پٮ۪ٹھ آو نا، یہِ گٔے خرٲبی واریاہ۔ مطلب، أسۍ وٕچھو کُنہِ تہِ جایہِ یِمن یونیورسٹین منٛز یا کالجن منٛز، لڑکہٕ لڑکی چھِ آسان الگ کُنتھ یہِ فون ہٮ۪تھ۔ یہِ چھُ کامہِ خٲطرٕ، کانٛہہ خاص کٲم ییٚلہِ آسہِ، اتھ گژھِ نہٕ غلط استعمال کرُن حض کینٛہہ۔ بچن پزن، یہِ چھُ أکِس لیولہِ پٮ۪ٹھ، اتھ چھِ دۄنوَے ایڈوانٹیج، اتھ چھِ مطلب ایڈوانٹیج تہِ، بیٚیہِ چھِ اتھ ڈِس ایڈوانٹیج تہِ۔ فار ایگزامپل، یِم سیکنڈری سکوٗلس تام یِم بچہِ چھِ آسان، تِم چھِ موسٹلی مِس یوٗز کران موبایل فون، مگر یِم کالج لیول چھِ، اکھ میچورٹی چھِ آسان اکھ دٮ۪ماغس منٛز آمٕژ بچن، اس لیے چھِ تِم تھوڑا بہت ریشنل ڈِسیجن ہٮ۪کان نِتھ، تاکہِ تِم چھِ صحیح یوٗز ہٮ۪کان موبایل کٔرِتھ۔ میٲنۍ راے چھِ یہِ زِ یُس اپ ٹُو سیکنڈری لیول یُس چھُ، توٚتام پزن نہٕ اَسہِ بچن موبایل دِنۍ کینٛہہ، مگر کالج لیولہِ پٮ۪ٹھ تِم بچہِ ہٮ۪کن استعمال موبایل کٔرِتھ۔ جہاں تک بچوں کے موبائل فون استعمال کرنے کا تعلق ہے، تو اگر ایک اینگل سے دیکھا جائے، یہ ایک ضرورت ہے، تو کیونکہ آج کل حالات بھی خراب ہے، تو بچے نکلتے ہیں اسکول کے لیے یا کسی کام کے لیے، تو پیرنٹس کو فکر لاحق ہوتی ہے کہ بچے کہاں ہیں، اگر کوئی گڑبڑ ہو جاتی ہے، تو اس اینگل سے دیکھا جائے تو ٹھیک ہے۔ لیکن دوسرے اینگل سے جو مس یوز ہو رہا ہے اس کا، موبائل کا، تو جو ابیوز ہو رہا ہے، تو اس لحاظ سے لگتا ہے کہ بچوں کو موبائل فون یوز نہیں کرنا چاہیے۔ سامعین، پیش قدم کے حوالے سے اگر آپ کی کوئی رائے یا پھر شکایت ہو تو ہمیں ضرور آگاہ کریں۔ ہمارا پتہ ہے پیش قدم، Department of Journalism, Islamic University of Science and Technology, Avanti پورہ۔ یا آپ ہمیں ای میل بھی کر سکتے ہیں۔ ہمارا ای میل I D ہے پیش قدم، peshkadam@gmail.com۔ اسی کے ساتھ ہمارا آج کا شمارہ اختتام پذیر ہوتا ہے۔ دیجیے اپنے میزبان زبیر مشتاق اور مجھے سجاد کوتھرو کو اجازت۔ خدا حافظ۔ سب سے الگ ہے، سب سے جدا، سنو ایک نئی آواز، باتیں نئی ہیں، نیا انداز، سنو ایک نئی آواز، دل سے ہے آپ کے ساتھ، نیا ہے یہ پیش قدم۔ آپ پیش قدم کو سن سکتے ہیں FM 102.6 mega hertz پہ اتوار کو صبح 9 بج کر 15 منٹ پر، اور اسی پروگرام کو آپ دوبارہ سن سکتے ہیں بدھوار کو شام 6 بج کر 30 منٹ پر۔